مےٚ کوٚر اوترٕ أکۍ فون، مےٚ اوس ایٚکٕسپیٚکٹیشن تِم آسن شیٚنگِتھ، ان کے ساتھ میرے تعلقات ہے، بہت عزیز ہے وہ میرے، ان نے مجھے فون کیا، سمجھو ان کے بچوں کا شاگردی استادی کا بھی تعلق ہے میرے ساتھ، تمو کوٚرُکھ مےٚ فون کوئی 10:30 رات کو، کیا آز ییٚلہِ 12:30 آسن کرو فون، یہِ کٔژ گوٚو تقریٖباً آلموسٹ، آز گوٚو یہِ تقریٖباً خۄفتن پتہٕ 2 گٲنٛٹہٕ، آلموسٹ 2.25 گٲنٛٹہٕ چھِ نہ حظ تقریٖباً قۄرانِ پاک کے سامنے کہتا ہوں، کچھ نہیں کہا باپ نے، کچھ نہیں کہا باپ نے فون کیا، ان کے میں نے بچوں کے باپ نے کچھ نہیں کہا، اسے اس نے مجھے نام مت لوں گا یہاں، تم کور میں ڈائریکٹ دوپن فلن دون فلن جن بات کھوان کی دون فلن جن بات کھوان کی تو ایمس من ہز کی چونکہ من ون تو استاد شاگردی تو میں کور تمس آلو، اس نے کھانا کھایا، تمس کھو پت الحمدللہ ایتہنا مون تم تمس گئی ایتہنا ہایا، سُہ حظ چھُ لۄکُٹ بچہِ، وہ 11th میں پڑھتا ہے ماشاء اللہ، کیا 11th خۄدایہِ سوال پران، تہٕ بہرحال کوٚرُن یہِ فون، تہٕ کُنہِ نظر کَرِ یہِ فون تہٕ کِہیٖنۍ نہٕ فجر پَرٲنی سا، اَسہِ ٲس ساروٕنی گژھان یِم غفلت، اَسہِ کیازِ گٔے ییٖتیاہ غٲفِل، مےٚ ووٚنمو تۄہہِ کٔشیٖر چھِ واریاہ وُلٹگی کُن گژھان، وُلٹگی کُن، اور اَمیُک سورُے علاج چھُ، سورُے علاج چھُ یَتھ منٛز قۄرانِ پاکَس منٛز.